1450 ؤری وٲتۍ قرآن حدیث بٕتھِ کنۍ تھاوان، گۄڈو ہیوٚر چھُ یزار تھاوُن۔ گۄڈو بۄن یزار تھاوُن چھُ حرام، ناجٲیز۔ حدیث پاکس منٛز فرمو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، یُس گۄڈو بۄن یزار تھایہِ، گۄڈو بۄن یزار تھایہِ، فرمووُکھ، تٔمِس کُن ترٛایہِ نہٕ قیامتس منٛز اللہ تعالیٰ نظرِ رحمت۔ اور أکِس جایہِ فرمووُکھ، تکبر، متکبر انسان سٕنٛز علامت چھِ، سُہ چھُ گۄڈو بۄن یزار تھاوان۔ وۄنۍ ییٚلہِ دپان ٲسِکھ ہیوٚر پہن کھٲلِو یزار، کیٛاہ کھٲلِو؟ گۄڈو ہیوٚر۔ ہے، وۄنۍ چھا کٲٹھ کرٕنۍ؟ یہِ اوس باسان آب زٔدی۔ وۄنۍ ییٚلہِ ہُمو سوزنکھ کِتھِ، کیٛاہ سوزکھ؟ وۄنۍ چھِ ننگے پکان، وۄنۍ چھنہٕ آب زٔدی، وۄنۍ چھُ فیشن۔ کانٛہہ آسہِ ژےٚ گۄڈو ہیوٚر 2-3 آنچہِ تھوٚمُت آسُن، اتھ اوسُے یتھ دورس منٛز 100 شہیدس برابر ثواب۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، یُس ٲخر زمانس منٛز میٲنِس أکِس طریٖقس پٮ۪ٹھ عمل کرِ، کوٗتاہ ثواب چھُس۔ أکِس حدیث پاکس منٛز فرمووُکھ 60 شہیدن برابر، أکِس حدیث پاکس منٛز فرمووُکھ 100 شہیدس برابر چھُس ثواب۔ بہرحال، عرض اوسُس کران، بعض لُکن چھُ عادت، تِمن چھُ اللہ تعالیٰ ہن سوٗزمُت، کیٛاہ چھُنکھ سوٗزمُت آسان؟ اصل دولت سوٗزمُت، مگر تیٚلہِ تہِ لاگان ژھیٚنمٕتۍ پلو۔ کیٛاہ لاگان؟ ژھیٚنمٕتۍ پلو۔ ضروٗر واتہِ وقت اکھ، اللہ تعالیٰ چھیٖنہِ أمِس سورُے مال، زٔمیٖنس لارنایس۔ وجہ، أمۍ کٔر ناشُکری۔ کیٛاہ کٔرٕن؟ اللہ تعالیٰ ہن دِژ دولت، یہِ کٔرِو استعمال۔ پلو اصل اصل لاگنس چھُس طاقت، یہِ ہیٚکہِ اصل فیٖدو ڈرٛس لٲگِتھ، پہنو بھائی۔ یہِ چھُنہٕ ناجٲیز، یہِ چھُنہٕ حرام۔ اسہِ چھُ باسان اسلام چھُ ہیٚچھناوان ژھیٚنمٕتۍ پلو لاگٕنۍ۔ اسہِ چھُ باسان اسلام چھُ دپان تُہۍ لٲگِو مٕکٕرۍ پلو۔ نہیں، صاف پاک پٔکِو، بلکہِ مسلمان سُنٛد لباس گژھِ دِنۍ اسلامٕچ دعوت، مسلمان سُنٛد حُلیہِ گژھِ دیُن اسلامٕچ دعوت۔ ییٚمِس اللہ تعالیٰ ہن سوٗز، تمہِ پتہٕ چھُ ژھیٚنمٕتۍ پلو پوشاک لاگان، اللہ تعالیٰ انہِ ضروٗر أمِس غُربت۔ اللہ تعالیٰ ہن چھُ سوٗزمُت، یہِ ہیٚکہِ چایہِ سۭتۍ ژوٚٹ کھٮ۪تھ۔ 20 ؤرِیو پٮ۪ٹھ چھُ شُرٮ۪ن سٔت کھیٛاوناوان۔ کیٛاہ؟ یٹھرٲیِن سٔت سۭتۍ، ہتا ژۄچہِ وُڑا تس منٛز انان۔ ناشُکری کیٛاہ؟ دِوان چھُکھ صُبحٲے پھُلۍ دار چاے، یِتھَے کٲٹھۍ ژھٔڑٕے۔ طاقت چھُس خرچاونس، مگر خرچاوان چھُنہٕ، کنجوٗس، بخیل۔ اللہ تعالیٰ ہن چھُس طاقت دیُتمُت، بایکہِ رستھے، گاڑِ رستھے۔ اکھ گوٚو کٲنٛسہِ چھُنہٕ بِچٲرِس طاقتھٕے۔ أمِس چھُ اللہ تعالیٰ ہن طاقت دیُتمُت، بایِک ہیٚکہِ تھٲیِتھ، گٲڑۍ ہیٚکہِ تھٲیِتھ۔ یہِ چھُ پکان مجنوٗنٕنۍ پٲٹھۍ پایدٔلۍ آسان، رٲژٕچ 12 بجہِ تہٕ، سمجھ چھا یِوان؟ دۄہلہِ ہِنٛدِ 1 بجہِ تہٕ تاپہٕ کرٛایہِ، جوٗن جُلیَس منٛز تہِ تہٕ شِنَس منٛز تہٕ یَتھ چِلَے کلانَس منٛز تہِ پکان پایدٔلۍ۔ اکاؤنٹ چھُ فُل، اکاؤنٹ کیٛاہ چھُ؟ ہِشی کتھا یِژھن رۄپین۔ یہِ چھُ ناشُکری۔ کیٛاہ چھُ؟ ناشُکری۔ اللہ تعالیٰ چھیٖنٮ۪س۔ یہِ چھُنہٕ تکبر۔ اصل کھٮ۪ن چٮ۪ن خوراک کھیوٚن، یہِ چھُنہٕ تکبر۔ اصل لباس لاگُن چھُنہٕ تکبر۔ ہاں، أکِس حدیث پاکس منٛز فرمو رسول اکرم، کیٛاہ فرموکھ؟ فرموکھ، صحابہ، لباس لاگنس ما کوٚرُکھ منع؟ فرموکھ، البتہ ییٚمۍ جوانن، ییٚمۍ جوان کورِ لباس لوگ اصل، کمہِ موٗجوٗب؟ پتہٕ کوٚرُن تتھ لباسس پٮ۪ٹھ تکبر۔ کیٛاہ کوٚرُن؟ غریٖب تملٲیِن، غریٖب۔ اور لباسس پٮ۪ٹھ کوٚرُن تکبر۔ پتہٕ اوس پتہٕ برونٛٹھ پانس نظر دِوان، پتہٕ اوس غریٖبن تھی زیادَے پہن ایکٹنگ کران۔ نبی صٲبو فرمو، أمۍ تملٲے غریٖب، بیٚیہِ کوٚرُن لباسس پٮ۪ٹھ تکبر۔ فرمووُکھ، اللہ تعالیٰ لاگٮ۪س قیامتس منٛز ذلتُک لباس۔ کمیُک لباس؟ ذلتُک لباس، ییٚمۍ غروٗر کوٚر پننِس لباسس پٮ۪ٹھ۔ اللہ تعالیٰ ہن یہِ دیُت، تتھ پٮ۪ٹھ گژھِ نہٕ زانٛہہ تکبر کرُن۔ دیٖنس منٛز گژھِ وُچھُن پننہِ کھۄتہٕ برونٛٹھ یُس آسہِ، دُنیاہس منٛز گژھِ وُچھُن پننہِ کھۄتہٕ یُس کم آسہِ۔ یعنی اگر ژےٚ گٲڑۍ چھے نا، پننہِ کھۄتہٕ کم وُچھ۔ بیٚیِس چھُ لرِ پکان، تٔمِس چھُ سکوٗٹر، پر الحمدللہ، شُکر گُزٲری کٔرۍ زِ، کیٛاہ کٔرۍ زِ۔ مگر دیٖنس منٛز وُچھ زیادٕ عمل کُس کران۔ ہے، یہِ چھُ پران پانٛژن نٮ۪مازن سۭتۍ سۭتۍ تہجد، مگر مےٚ چھُ تہجد چھوٗٹان، کر أمِس سۭتۍ مان مان۔ مگر أسۍ چھِ بدل مان کران۔ گۄڈٕ ٲس جایہِ مان گژھان، ٲس نا؟ آز چھِ پشن کُن لُکھ لٔگۍمٕتۍ۔ کتھ کُن؟ آز چھِ پشہٕ مان گژھان۔ دپان، ہُمن لوٚگ پشس 7 لچھ، مےٚ گژھن لگٕنۍ 10 لچھ۔ خاتوٗنن چھُ بیٚیہِ زیادَے پہن چسکہٕ اَمیُک آسان، یہِ دِکھاوا کرنہٕ خٲطرٕ۔ سارے خاتوٗن چھَنہٕ ہِشے۔ بہرحال، اللہ تعالیٰ دِن نجات۔ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَمیُک مطلب گوٚو مستس واتُن، مستس تہِ گژھِ واتُن۔ گوٚو، یہِ چھُنہٕ تیٚلہِ تکبر کینٛہہ۔ أکِس حدیث پاکس منٛز فرمووُکھ، "اکرموا الشعر"، بال کی خبر گیری کرو۔ أڑۍ جوان چھِ مس تھاوان زیوٗٹھ، زیوٗٹھ تھاوُن مس چھُنہٕ غلط، تھووُے، مگر یِم چھِ تھاوان سُہ دُکھی۔ کیٛاہ؟ سُہ دُکھی مس، سُہ پریشان مس۔ یعنی زن چھُکھ آسان اُمتُک غم اوٚنمُت بالٹی منٛز، پتہٕ چھُکھ آسان أمۍ سٕنٛدِس مستس آسان چھوٚکمُت۔ سُہ دُکھی مس چھُنہٕ تھاوُن، ریشہِ مُبارک تھاو تتھ وار۔